چھکان۔ اچھا، یتھ سامانس دۄہے پھشی یوت دیُن۔ ہے نالایق، ژےٚ مےٚ صُبحٲے سوٗزُکھ نظر دِنہِ، ژٕ کیٛاہ چھُکھ وۄنۍ پکان؟ بہٕ اوسُس یتھ جنگلس چھان بیٖن کران۔ وۄنۍ کیٛاہ باسیوُے ژےٚ؟ جنگل چھُ صاف۔ نیرو تیٚلہِ أسۍ؟ آ، أسۍ نیرو۔ وۄتھ تُل سامان، أسۍ نیرو، وۄتھ تھوٚد۔ سامان۔ چھکان؟ ہاں۔ مےٚ باسان، أسۍ لاگو یتھ گۄڈٕ کٲم۔ یتھ لاگو کٲم؟ آ۔ پکھ، وات تیٚلہِ مٲدانس۔ مال چھُ گوٚمُت تیار۔ آ، مال چھُ تیار، دیودار چھُ، ہاں؟ پکھ، تلے نیٖزٮ۪تھ ژوٚک ژٔٹِتھ۔ وۄتھ کر بہٕ مےٚ گۄڈٕ کُلۍ، یہِ ما چھُ دۄدُر أنٛدرٕ؟ نہ، نہ، یہِ چھُ صاف۔ پکھ تیٚلہِ۔ تلے نِمون ژےٚ۔ آو۔ مال چھُ A1۔ آ، اتھ نیرِ لگ بگ رۄپیہِ لچھس مال۔ ہے، سیوٚد ہسا۔ مال چھُ یہِ اصل کُل۔ مےٚ بوٗزُے فارٮسٹس چھُ یتھ چھُ آمُت نوٚو کُس تام صاحب۔ ہے، وَلہٕ سا، بہٕ کوٚر، مےٚ کٔرمٕتۍ کم کم بادشاہ خانس نِش چلے نہٕ کم کم فارٮسٹس۔ ہے، کیٛاہ سا؟ آ، یی زَرِ۔ کیٛاہ سا، ہے، کیٛاہ سا دٔلیٖل؟ ہے، کینٛژھا چھُنہٕ، یہِ ہسا چھِ گژھان، یہِ ہسا چھِ گژھان، کینٛژھا، یا سامانس سۭتۍ ما سا کر، ہے، سامانس سۭتۍ مہ کر، ہے، وَلہٕ سا، یہِ گژھان وۄنۍ، گژھان وۄنۍ، وَلہٕ سا، یہِ، وَلہٕ سا، یہِ۔ وَن سا، یہِ کیٛاہ؟ تۄہہِ چھُو جنگل۔ کینٛژھا چھُنہٕ پَرواے، وۄنۍ وَن تہٕ مےٚ گۄڈٕ کَتھ اَکھ تُہۍ۔ کیٛاہ؟ وۄنۍ کوٗتاہ گژھِ؟ ہے، 50,000 ہسا ہے، تَمہِ کَم۔ ہے، بہٕ سا، ہے، آز ہا چھِنہٕ، وَلہٕ اگرے کٲم چھِ آز، آز ہا چھِنہٕ کٲمٕے۔ ہے، ییٚتہِ حظ چھِ سٲری کُلۍ پَتھر، وَلہٕ یِم کوٚت گٔے؟ وَلہٕ چھِنہٕ کٲمٕے آز، ژٕ گژھ سَمجھاو، وَلہٕ چھِنہٕ کٲمٕے چھِنہٕ آز۔ وۄنۍ چھِ رۄپیَس 500 دِمَے بہٕ۔ ہے، آ، رۄپیہِ 1000۔ نہ، دِ ژٕ 500 مۄکلا، رۄپیہِ۔ نہ، رۄپیہِ 1000 بۄن گژھِ نہٕ، بیٚیہِ زٕ نفر اَتہِ۔ أمِس کیٛاہ دِمہٕ، پیٚیو اَسہِ سۭتۍ۔ مےٚ چھُ رۄپیہِ 1000۔ کر جلدی، کٔرِو جلدی بیٚیہِ۔ کینٛہہ چھُنہٕ، ژےٚ واتی زِنۍ مۄنٛڈر گرٕ، کینٛہہ چھُنہٕ پرواے۔ میٛانہِ اِجازتہٕ بغٲر کر۔ کینٛہہ چھُنہٕ، زِنۍ مۄنٛڈر واتہِ ژےٚ گرٕ۔ نہ، تۄہہِ واتیو گرٕ۔ کینٛہہ چھُنہٕ پرواے۔ جناب، بہٕ چھکان۔ ہاں۔ یِمن گُرۍ وارٮ۪ن لگاوو أسۍ تیٚلہِ فون۔ لگاو ژٕ فون۔